السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ شبِ جمعہ، أمِس موسم گۄلاب سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا کہِ أمۍ سٕنٛز باڈی گٔژھ اَتھِ یِنۍ۔ راتھ اوس آفا گوٚمُت کہِ أمۍ سٕنٛز باڈی آیہِ لبنہٕ، مگر تَتہِ اوس أمۍ سُنٛد چپنہِ کھۄر اَتھِ آمُت۔ چھُ ماینر، أمِس چپنہِ کھۄر لوٚگمُت چھُ۔ مگر سٔرٕچ آپریشن لوٚگ بیٚیہِ۔ وٕچھ سا، پٔکِو سا، پٔکِو سا سٲری۔ سٔرٕچ آپریشن لوٚگ بیٚیہِ ناگبل شُپین۔ اَسہِ سۭتۍ چھُ شُپین پُلیٖس چھُ وٕنکیٚس اَسہِ سۭتۍ، بیٚیہِ چھِ لوکل سۭتۍ۔ مگر یِہُنٛد چھُ وَنُن، اَسہِ ہسا ہوو یہِ چپنہِ کھۄر أہٕنٛدِس فادرس، أہٕنٛدۍ فادرن ہسا ووٚن، یِہوٚے چپنہِ کھۄر چھُ۔ مامس، کٔمِس ہووُکھ؟ مامس ہا، مامس۔ مامن کیٛاہ ووٚنُکھ؟ مامن دوٚپ، یِہوٚے اوس۔ مامن دوٚپ، یِہوٚے چھُ۔ اچھا، مامن، یِم چھِ وَنان مامن۔ پکھ۔ ہاں؟ کَتہِ چھُس؟ اچھا، یِہوٚے چھا چپنہِ کھۄر چھا یِہوٚے؟ یہِ چھُ وَنان، دَپان چپنہِ، اَمیُک مطلب گوٚو تیٚلہِ چھُ بَچہِ ییٚتھۍ ایریاہَس منٛز، تی حظ ہے؟ اَمیُک مطلب گوٚو تیٚلہِ چھُ بَچہِ ییٚتھۍ ایریاہَس منٛز۔ اگر کانٛہہ نزدیٖک چھُ بَسان دٔچھِنۍ کھووُر، سُہ تہِ دِ مِنَٹ 5، مہربٲنی کٔرِتھ، کیٛازِ یہِ بَچہِ لَبنَس منٛز گژھو نہٕ أسۍ کامیاب۔ پٔکِو سا سٲری، پٔکِو سا۔ چپنہِ کھۄر اوسا یِہوٚے؟ یِہوٚے حظ، ہاں؟ یِہوٚے حظ۔ کنفٲرٕم چھا یِہوٚے؟ تۄہہِ کیٛاہ ووتوٕ تٔمِس؟ مامَس۔ مام۔ چپنہِ کھۄر کَتٮ۪تھ چھُ یِمَن لوٚبمُت؟ لوکیشن وَن ژٕ توتہِ پننہِ آیہِ۔ ناگبل حظ ییٚتہِ۔ اچھا، ناگبل۔ پٔکِو حظ سٲری، پٔکِو حظ۔ ؤلِو سا، وَل سا، وَل سا یَپٲرۍ، وَل سا۔ تٔرِو سا، تٔرِو سا آرام سان، تَر سا آرام سان۔ پٔکِو سا، پٔکِو سا، پٔکِو سا، تٔرِو سا۔ تٔرِو سا سٲری، تٔرِو سا سٲری، تٔرِو سٲری، سٲری۔ لایوُک چھُ مُدعا، لایوُک چھُ مقصد، واریاہو کوٚر، دوٚپُکھ، ہے، بَچہٕ ہسا لوٚبُکھ۔ مگر فی الحال لوٚبُکھ چپنہِ کھۄر، یہِ بوٗزِو أمِس بچہِ سُنٛد، أمِس موسوٗم بچہِ سُنٛد۔ البتہ سٔرٕچ آپریشن چھُ چلان وٕنکیٚس، لوٗکھ آے بیٚیہِ۔ أسۍ چھِ سلام کران یِمن، یِمو پنٕنۍ گرٕ ترٛٲے، مگر وٕنکیٚس وٲتۍ بیٚیہِ ییٚتھۍ ایریاہَس منٛز۔ لایوُک چھُ مُدعا، اگرے کانٛہہ ہیٚرِ بۄنہٕ چھُ، سُہ ہیٚکہِ مِنٹ 5، مِنٹ 10 دِتھ، تاکہِ یہِ بچہِ أمۍ سُنٛد، چپنہِ کھۄر کُس چھُ؟ یہِ چھا چپنہِ کھۄر؟ اگر سنگل فوٹو چھُے، یہِ وٕچھ سا ہے، یہِ چھا چپنہِ کھۄر؟ آ، یِہوٚے چھُ۔ اوہ، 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 اوہ۔ ؤلِو سا، پٔکِو سا۔ پٔکِو سا، ہے، رَٹ سا بہٕ فون۔ ہاں؟ نہ، اَصٕل، وَلہٕ أسۍ نہٕ۔ أسۍ کَمہِ؟ دُعا کٔرِو، دُعاہَس منٛز چھُ اثر، تاکہِ یہِ بَچہٕ لَبہون أسۍ کالے، اِنشاء اللہ الرحمن۔ کالے لَبہون۔ بٔڑ، اگر گَرَس منٛز بوٚڑ چھُ کانٛہہ یَتھ علاقَس منٛز، سُہ نیرِ وٕنکیٚس، سُہ مِنہِ 1 گنٹہٕ دی، 2 گنٹہٕ دی، سُہ دی خۄداے سٕنٛدِ رضا خٲطرٕ۔ کیٛازِ واریاہ ٲسۍ وَنان، یہِ ہسا چھُ بۄن ما آسہِ ووٚتھمُت، مگر چپنہِ کھۄر لوٚبُکھ ہیٚرمہِ سایڈٕ۔ أسۍ چھِ تَوَے وَنان، بَچہٕ ما آسہِ ییٚتھۍ علاقَس منٛز کُنہِ جایہِ۔ تَوَے چھِ أسۍ وَنان، اگر تُہۍ نیٖرِو، بٔڑۍ بٔڑۍ جوان یِم آسَن، گنٹہٕ دِیِو دٔچھِنۍ کھووُر، وٕچھِو یَپٲرۍ آبَس سپیٖڈ آسہِ کَم، مہربٲنی کٔرِتھ، کیٛاہ یہِ بَچہٕ ہٮ۪کون أسۍ لٔبِتھ۔ پٔکِو، تٔرِو سا اَمہِ سایڈٕ واپس۔ اَپٲری، اَپٲری۔ پٔکِو سا، پٔکِو سا، پٔکِو سا سٲری۔ سٔرٕچ آپریشن لوٚگ بیٚیہِ، تُہۍ ہیٚکِو وٕچھِتھ۔ اَسہِ سۭتۍ چھُ لوکل تہِ چھُ، یا أسۍ وَنو شُپین پُلیٖس وٕنکیٚس اَسہِ سۭتۍ موٗجوٗد، یا أسۍ وَنو بیٚیہِ تہِ کینٛہہ ٹیٖم، مگر یِمن جوانن چھِ أسۍ ایپرِشیٹ کران، یِمن چھِ مُبارک بٲدی أسۍ پیش کران۔ اگر نہٕ بچہِ کالہٕ مِلہِ کِہیٖنۍ، صُبحس چھُ نیرُن سُلے، سۄ گٔے مہربٲنی کٔرِتھ، سُلے چھُ نیرُن۔ نٮ۪ماز پٔرِتھ، مگر بٔڑۍ جوان یِم آسن، ٹھیٖک ٹھاک جوان، تِم ہٮ۪کن آرس کُن وٕچھِتھ ہٮ۪سان، تی کرن سۭتۍ سون جان بچہِ، یہِ بچہِ لبنس منٛز گژھو کامیاب۔ یتھ علاقس کیٛاہ چھُ ناو؟ تُلی ہلن، تُلی ہلن۔ تُلی ہلن۔ آ، تُلی ہلن۔ تۄہہِ کٔژِ بجہِ بوٗزوٕ یہِ چپنہِ کھۄر؟ یہِ بوٗز اَسہِ ٲدۍ، لگ بگ گوٚو گٲنٛٹہٕ کھنٛڈ۔ لوٚبمُت کتٮ۪تھ اوسُکھ؟ یہِ کیٛاہ ہُتٮ۪تھ، یہِ کیٛاہ بۄن کَنہِ۔ آ، یہِ کیٛاہ ییٚتہِ گِری منٛز، یتھ آڑکہِ سایڈٕ۔ یہِ گوٚو سُہ کوٗتاہ، سُہ چھا ییٚتہِ کُس چھُ نوجوان ییٚمہِ؟ نہ، سُہ لٔڑکہٕ چھُنہٕ ییٚتیُک کینٛہہ، سُہ چھُ گاگرینُک۔ اچھا، گاگرینُک۔ کوٗتاہ بوٚڑ آسہِ سُہ؟ سُہ چھُ لۄکٹُے، سُہ 15 وُہُر، 12، 14 وُہُر۔ اگر سُہ تہِ چھُ ماینر، ہا؟ آ، سُہ چھُ لۄکُٹ، سُہ بِچور اوس ژھانڈان۔ پَکھ سا، پَکھ، وَل سا یہِ مےٚ دے۔ وَل حظ، وَل حظ، وَل حظ، پَکھ حظ ییٚمہِ سایڈٕ۔ پَکھ، پَکھ حظ۔ پَکھ سا، پٔکِو سا ہیوٚر، پٔکِو سا ہیوٚر۔ ہاو سا، ہے وٕچھ سا، ہاو سا۔ وٕچھ حظ، کِتھ کٲٹھۍ چھُ وٕنکیٚس سٔرٕچ آپریشن چلان۔ جموں کشمیر پُلیٖس تہِ چھُ اَسہِ سۭتۍ، لوکل تہِ چھِ اَسہِ سۭتۍ۔ باقٕے یِہُنٛد چھُ وَنُن، چپنہِ کھۄر ہسا لوٚب اَسہِ۔ البتہ کیٛاہ یہِ بچہٕ ما آسہِ ییٚتھۍ علاقس منٛز وٕنکیٚس؟ باقٕے وٕنکیٚس تمامو ترٛوو پنُن گرٕ وٕنکیٚس، یِم آے۔ پُلیٖس چھُ اَسہِ سۭتۍ وٕنکیٚس، لوکل چھِ ژھانٛڈٕنۍ چھُ صحیح کوٗشِش کران۔ اَمیُک تیٚلہِ یِہُنٛد چھُ، مےٚ ووٚن واریاہ، دوٚپُکھ، اگر ہسا چپنہِ کھۄر بٔنمہِ سایڈٕ آسٮ۪کھ لوٚبمُت، کیٛاہ یہِ ڈیڈ باڈی ما آسہِ وُنہِ ییٚتھۍ ایریاہَس منٛز، یہِ بَچہِ ما آسہِ ییٚتھۍ ایریاہَس منٛز۔ تَوَے کوٚر اَسہِ لایِو، نَتہٕ کَران ٲسۍ لایِو وٕنکیٚس کینٛہہ۔ اَسہِ کوٚر لایِو، اَمہِ غرضہٕ کوٚر لایِو، یِم دٔچھُن کھووُر یَتھ آڑَس بَسان چھِ بٔڑۍ جوان، گَنٹہٕ کٔڑِو، خۄداے سٕنٛدِ رضا خٲطرٕ کٔڑِو گَنٹہٕ، تُہۍ تہِ یَتھ آڑَس کُن، مگر جوشَس منٛز چھُ تھاوُن ہوش، پَنُن جان تہِ بَچاوو۔ یہِ بَچہِ لَبنَس منٛز گژھو أسۍ کامیاب۔ وَلہٕ اَمہِ سایڈٕ۔ وَل سا ہے، وَل سا، بسم اللہ۔ وَل سا ہے۔ ہِرپوٗرہ پٮ۪ٹھ شُپین ناگبل تام آسن کم سے کم لُکس 2-2.5 لچھ۔ کیازِ بچہِ ہسا لوٚبُکھ، مگر فی الحال چھُ بچہِ سُنٛد چپنہِ کھۄر آمُت وننہٕ، بچہِ سُنٛد چپنہِ کھۄر ہسا لوٚبُکھ۔ وَل سا۔ اَڑیو ووٚن، اَسہِ ہسا ہوو چپنہِ کھۄر أہنٛدِس فادرس، مگر